تُہۍ ؤنۍزیو یَلہٕ ترٛٲوِو موضوٗعِ بالا۔ سماعِ ذات البروج۔ توٚکنُے۔ اللهم صل على محمد وآل محمد۔ سٲری ترٛٲوۍزیو آواز یَلہٕ مولا سٕنٛدِس عزیٖزِ صحنس، عزیٖزِ سپنیٛا برابر اطلس اَمہِ کِس عزیٖزِ صحنس۔ ؤنِو وۄنۍ موضوٗع اطلس۔ اوج اگر مےٚ آو موقعہٕ تہٕ پرٕ بہٕ درد۔ اگر نَے آو تہٕ درد پرِ اکھ زو پانے۔ عمر موجود، کٔرِو صلوات۔ کٔرِو صلوات۔ مقدار، دال نمبر۔ چھُس کیٛاہ ما صل على۔ چھُنہٕ مُقابِل تہٕ قٲبِل دارے، دَب دِنہٕ ورٲے۔ نہ دَب دِتھ مگر لَل دِتھ۔ چھُنہٕ مُقابِل تہٕ قٲبِل شاہ نشیٖنِ شاندارے۔ یِم دۄنوَے۔ ؤلِیَس سوے پوشہٕ۔ ضلع چھُ۔ رکھنہٕ گوٚو ییٚلہِ یَس پیش آو منزلا۔ اللهم صل على محمد۔ مطلب، بانٛبر ہے، ووٚنمَے۔ بہٕ چھُس تٔتھۍ وَدان، کیٛاہ چھُکھ أکسٕے أکسٕے منٛگان ترٛیش؟ خاتم بند، خاتم بند۔ کَرِ ییٚلہِ سُلیمانَس خاتم بند۔ نِیَس دیو بیٚیَس محتاج دٔستی بخشس شاہ تاجدارے، تاجدارے لل ویت۔ کَرٮ۪س معجزن مگر ژھوٚٹ چھُنہٕ انتہا۔ شاہ سٕنٛدٮ۪ن درجن تہٕ معجزن چھُنہٕ انتہا۔ شاہ سٕنٛدٮ۪ن۔ ییٚمِس ییٚمِس یاد آسیو، زٕ چھِ مےٚ پننِس پانس منٛز اصوٗل زٕ۔ نہ زانہٕ بہٕ وَنُن کٲنٛسہِ یہِ چھُ تَتھ برونٛہہ، یہِ گوٚو اکھ۔ نہ زانہٕ بہٕ وَنُن کٲنٛسہِ ژٕ پَکھ برونٛہہ۔ ییٚمِس یاد آسیو، سُہ رٔٹۍزیو۔ ییٚمِس نہٕ یاد آسہِ، سُہ رَلٲوزیو آوازِ سۭتۍ آواز۔ کٔرِو سلام۔ چھُنہٕ انتہا شاہ سٕنٛدٮ۪ن درجن تہٕ معجزن۔ چھُنہٕ انتہا شاہ سٕنٛدٮ۪ن۔ بہٕ گژھٕ ہے اوتر۔ گرا چھِ گرٕ پران، مضموٗن گرٕ، گرے کٔرِو۔ پتہٕ گوٚو موج تہِ۔ سیوٚد گژھیو بادشاہ عباس اگر ژوٚر تہِ نیرِو أتی پتہٕ۔ چھُنہٕ انتہا شاہ سٕنٛدٮ۪ن درجن تہٕ معجزن۔ شاہ سٕنٛدٮ۪ن۔ پھاٹراوان۔ کینٛژن درجن تہٕ معجزن۔ شاہ سید۔ اللهم صل على محمد۔ چھُنہٕ انتہا درجن تہٕ معجزن شاہ سٕنٛدٮ۪ن۔ بوٗزِو، بہٕ وَنو کَتھ۔ ہتا کِنہٕ گژھیو؟ اِمام حسین چھُو تُہۍ پَتہٕ دٔپِو نیٚبرٕ کَنہِ، کیٛازِ أسۍ چھِ ژۄنہٕ پٲرۍ کھۄژان۔ اگر أسۍ سیوٚد تہِ وَنو، تَتھ تہِ وَنان اَدلہِ بدلہٕ۔ وۄنۍ ییٚلہِ اَدلہِ بدلٕے وَنو تہٕ تَمِچ چھَنہٕ۔ کیٛازِ یَتھ چھُ گوٚمُت وارٕ۔ اگر أسۍ پَرو کانٛہہ پرٛٲنۍ مرثی، دَپان، یہِ آسہِ مام صٲبُن لیٚکھمُت۔ خۄدایَس رسوٗلَس اوس دَپان، ادنام لَسہِ، بدنام لَسہِ نہٕ۔ اگر أسۍ پَرو کانٛہہ پرٛٲنۍ مرثی، دَپان، یہِ آسہِ مام شاہَن لیٚچھمٕژ ژۄنہٕ پٲرۍ۔ اگر بیٚیہِ کانٛہہ پَرِ، تٔمِس چھِ کَران تعریٖف۔ وۄنۍ گوٚو، أسۍ چھِ أتھۍ منٛز خۄش۔ کیٛازِ؟ یُس ییٚمِس یی تعریٖف کَرِ، سُہ چھُ تٔمِس ذبح کَران پانہٕ۔ نہ چھِ مےٚ تعریٖفٕچ ضروٗرت۔ تُہۍ کٔرِو پانَے، تُہۍ وٕچھِو منشی صٲبَن بیازَن پٮ۪ٹھ، یِم چھا پرٛانہِ کِنہٕ یِم چھِ؟ تۄہہِ چھُو نہٕ یاد تہٕ بیٚیہِ۔ تۄہہِ چھُو تھایمَژ یِمَے دٔلیٖلہٕ ؤلیٖلہٕ یاد، لۄکچہِ لۄکچہِ، تۄہہِ گژھیو آسُن یِہوٚے یاد مرثیہ۔ میٛانٮ۪ن تُہٕنٛزن نظرن منٛز گٔے مرثی کھسٕنۍ، لوٗکھ گژھن وۄتھٕنۍ بٕتھۍ بٕتھۍ، تِم گژھن ٹاس رارے نیرُن، سۄ گٔے مرثی کھسٕنۍ۔ امام زمان سٕنٛزن نظرن منٛز، خامنہ ای صٲبنٮ۪ن نظرن منٛز گٔے مرثی کھسٕنۍ، اگر کٲنٛسہِ ہدایت گژھِ۔ اگر سُہ مجلسہِ منٛز ہورٕ بٔنِتھ نیرِ، تٔمۍ سٕنٛز مجلس چھِ قبوٗل۔ اگر تٔمۍ بٕتھۍ بٕتھۍ دِتھ بیٚیہِ آب ژوٚٹ ہمسایس، شامس گاسہٕ نیوٗ ژوٗرِ، سُہ چھُ تیُتھُے۔ سُہ چھُ کران پنُن وقت ضایع۔ کٔرِو صلوات۔ پتہٕ گوٚو کٲم، تہٕ یوکہٕ ووج بیٚیہِ تَتھ پتھ۔ یہِ چھِنہٕ مےٚ۔ کٔرِو صلوات۔ اللہ۔ عقیل، عقیل۔ وۄنۍ کر پَس کھنٛڈ کی، کر پَس کھنٛڈ کی مَزمُنہِ گَرَس۔ گَرٕ رَچھِ۔ ؤنِو ووٚنمو سُہ معجزن۔ معجزن شاہ سٕنٛدٮ۪ن۔ لبٮ۪کھ نہٕ کنارو، لبٮ۪کھ نہٕ۔ آ، أتی ننہِ مےٚ، تۄہہِ چھُوا کھیوٚمُت کینٛہہ؟ کِنہٕ تُہۍ چھِو فاقے؟ دریایہِ محیط موج زن اللهم صل على چھُنہٕ انتہا معجزن شاہ سٕنٛدٮ۪ن دارٕ جان۔ وۄنۍ کیٛازِ گوٚو سُہ؟ تُہۍ چھِو اَڑٕ کامہِ۔ مولاہَس پٮ۪ٹھ چھِو اَڑٕ کامہِ لاگان۔ بہٕ ترٛاوو۔ اگر بانگ تہِ پرنو ییٚتی، یہِ چھُ أتی، یہِ پرِ پتہٕ شامَس۔ اگر بانگ تہِ پرنو أتی، بوزتھا، مےٚ چھُ ژور ؤری گوٚمُت۔ گۄڈٕ پٔرِو تِہنٛدِ أکۍ سٕنٛدِ مغفرت باپتھ تہٕ تِہنٛدِ صحت سلامتی باپتھ ہدیہ جناب فاطمہ زہرا اکھ صلوات۔ اللهم صل على محمد۔ بہٕ چھُس تِمو ہیٚچھُن آمُت، بہٕ چھُس تِمن پاے کوٚرمُت۔ سٲری چھِ بہٕ چھُس، مگر مےٚ چھُ یِہِنٛدِ نِش حق زیادٕ۔ بوٗزتھا؟ تَمے موٗجوٗب ترٛاوو نہٕ بہٕ۔ نہ کھسہِ مےٚ شرارت، تُہۍ دۄہے دۄہے۔ چھُم انتہا شاہ سٕنٛدٮ۪ن درجن تہٕ معجزن۔ لبکھ نہٕ کنارو، لبکھ نہٕ دریایہِ محیط موج زن دِیِو، دِیِو۔ کران اظہار کران۔ سلمان چھُ شاہ سُنٛد شان ونان۔ دۄہ اَتہِ اوس بِہِتھ جناب، ووٚن، ؤنِو ووٚن موضوع شرفس منٛز آفتاب، شرفس منٛز آفتاب۔ کِتھ بیت دۄہ اَتہِ اوس جناب شرفس منٛز آفتاب، یِتھ بیت زن ستارو، زن دِوان أنٛدۍ أنٛدۍ ٲسۍ صحابہ۔ اَکہِ طرفہٕ چھُ یِوان وَدُن، بیٚیہِ طرفہٕ چھُ قٲبلِ فخر۔ مےٚ چھِ کَرِمَژٕ بُڈِ بَبَن یِمہٕ مرثی یاد، تیٚلہِ اوس مےٚ خانٛدر کَرُن۔ تٔمۍ سٕنٛدِ زِندگی منٛز چھِ مےٚ پَرِ۔ تٔمِس پَتہٕ تہِ پَرن نہٕ یِم خاص۔ نہ، تٔمۍ سٕنٛدِس روحَس، کیٛازِ تٔمۍ سُنٛد روح آسہِ آمُت آز تۄہہِ مٲنِو منٛز، آز جمعہ دۄہ، آز آسہِ آمُت۔ پٔرِو حضرت جناب زینب کبریٰ مُسافِرِ شام سُنٛد ناو صلوات۔ اللهم صل على محمد۔ دۄہ اَتہِ اوس بِہِتھ جناب آفتاب۔ ییٚمِس ییٚمِس حاجت آسیو، خصوٗصاً ییٚمِس ژرِ خانس چھُ حاجت، خالقس انو شفیع، تِم استغاثہٕ تہٕ تِم مناجات جناب اُمہِ کلثوم سٕنٛدۍ، یِم سُہ شبِ عاشورس منٛز کران۔ أمۍ سٕنٛدِس حاجاتس کرِ برآوری، ییٚتھۍ ؤریس منٛز کرِ أمۍ سُنٛد حاجت روا۔ ییٚمہِ مجلسہِ سٕنٛدِ برکتہٕ تُہنٛدۍ تہٕ میٲنۍ نیک تہٕ شرعی حاجات کرِ روا۔ اوس نہٕ حٲضِر ابو تراب۔ تَتہِ وۄنۍ وٕچھ پَتہٕ کَس کَس لَگہِ۔ سارنٕے چھُ مولا۔ سارنٕے چھُ، سارنٕے۔ سارنٕے۔ کیٛازِ یُس أمِس ژھانٛڈِ جنابس، حدیثس منٛز چھُ ترٛیٚیہِ لٹہِ یُس نادِ علی پرِ، مولا چھُ آسان أمِس پٮ۪ٹھ کَنہِ سرس پٮ۪ٹھ وَنان، "وَن، وَن، وَن کیٛاہ چھُے؟" بہٕ وٕچھٕ کَس کَس پیٚیہِ یاد، سُہ وَنہِ شعرِ جواب۔ مدینہ علمُک ابو تراب۔ تَتہِ۔ شعرِ جواب۔ مدینہ علمُک مدینہ علمُک آب۔ اوس نہٕ حٲضِر ابو تراب۔ تَتہِ شعرِ جواب۔ کیٛازِ؟ ییٚمۍ ییٚمۍ أمِس آلو کوٚر، تٔمِس تٔمِس آو یہِ۔ ییٚمۍ ییٚمۍ أمِس آلو کوٚر، تَس تَس، یہِ چھو أمۍ سُنٛدُے، أمۍ سُنٛد چھو تُہۍ۔ تُہۍ تہِ کٔرِوُس پھُٹمٕتۍ دِلہٕ آلو۔ تٔمِس چھُ دَکہٕ زد پَتھر پیٚمٕتۍ۔ اَسہِ چھُنہٕ وۄنۍ کانٛہہ داد تہِ بوزان۔ شعرِ جواب۔ گوٚو آر ماجہِ ٲس پننہِ کورِ جنابِ زینب سٕنٛدِ مسافری۔ سٲنِس حالس پٮ۪ٹھ کرِ رحم، سٲنۍ حاجات گژھن روا۔ آمین، انشاءاللہ۔ مدینہ علمُک آب۔ آ، ؤنِو وَدان وَدان۔ حٲصِل تَتہِ مدینہ علمُک باغ۔ گوٚو شِتاب، گوٚو تھاوٕنۍ مولہٕ۔ اگر وَنو، معنی وَنُن، بہٕ چھُس نہٕ اِمام حسینَس پتہٕ علیہ السلامَس پتہٕ وَنُن لایق۔ بہٕ چھُس نہٕ معنی وَنُن لایق۔ تہٕ یا گوٚژھ آسُن سُہ مرثی مُتعلق۔ اگر اَپُز وَنہٕ مجلس حسینیَس منٛز، نہ۔ اگر کُنہِ جایہِ باسیوم، تَمہِ ساتہٕ وَنو، رَب تہِ مُصیٖبت ما باسٮ۪م، کینٛہہ ما باسٮ۪م۔ نَتہٕ چھُس نہٕ بہٕ یِمَن قٲبِل، مرثیَن قٲبِل معنی وَننَس برابر۔ آے، پَرٕ ژٕ آو، بہٕ شِتاب، بہٕ شِتاب۔ آے، یا۔ آ، وۄنۍ مو گبر۔ جان نثار، جان۔ تُہۍ پوٗچھِو مےٚ أچھ پھِرِ پھِرِ۔ بہٕ مَرٕ نہٕ زیادٕ۔ تُہۍ پھِرِو لال۔ قد خم کَرِ حلقَے باب جان نثار۔ اَمہِ سۭتۍ آداب، اَمہِ سۭتۍ تمامن چھُو تُہۍ مولا سُہ سٲری ؤنۍزیو اَمہِ سۭتۍ آداب۔ کٔرِتھ عرض سلام اَمہِ سۭتۍ آداب۔ بجا اَمہِ سۭتۍ۔ صلی اللہ محمد۔ کٔرِتھ عرض سلام آداب۔ بجا اَمہِ سۭتۍ۔ أتی پھُٹیو تۄہہِ دِل۔ پتہٕ گوٚو سکندر ہوش ضروٗرت میانہِ وِزِ پانہٕ۔ مےٚ گژھن نہٕ گرٛین۔ آ، تُہۍ ؤنِو صحت سلامتی باپتھ، پننہِ صحت سلامتی باپتھ، ییٚمہِ گامہٕ چہِ، ییٚمہِ علاقہٕ چہِ بہبوٗدی باپتھ کٔرِو ہدیہ جناب حضرت زینب کبریٰ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ روایت چھِ، روایتس منٛز چھُ، موثق تہٕ مصدق حدیثن منٛز چھُ، ییٚلہِ پگاہ قیامت برپا سپدِ، قیامت۔ پتہٕ آسہِ نا میدانِ محشر برپا سپُدمُت۔ ہے، گژھو کوٚت تۄہہِ سا مغز؟ پتہٕ کٔرِو کتھ۔ پتہٕ گژھن سٲنِس ٹاٹھِس پیغمبرس، جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، گژھن قبرِ پٮ۪ٹھ پتہٕ ناو۔ یُس یُس ناوا چھُ رسول خدایس، سُہ سُہ ناو ہٮ۪ن۔ رسول خدا تھوٚد وۄتھِ نہٕ۔ پتہٕ کرن یِمے ملک عرض خدایس، خدایا، یہِ کیازِ چھُنہٕ وۄتھان؟ تُہۍ بوٗزِو، کۭژاہ فِکر اسہِ نابکارن تہٕ ذلیلن ہٕنٛز اَتہِ قبرِ منٛز۔ خدا ونٮ۪کھ، دپٮ۪کھ، گٔژھِو، بہٕ وٕچھُن کِتھ پٲٹھۍ نیرِ۔ دوٚپُس، گۄناہ گارن شفاعت کرن والہِ پیغمبر، وُنہِ چھُکھ نہٕ قبرِ منٛز آرامٕے کران۔ یُتھُے ونان، یا شفیع المذنبین، رسول خدا وۄتھِ بے اختیار قبرِ منٛز تہٕ دَوِ نفرن منٛز۔ اوے گوم گوشوار۔ تسا تُہۍ تہِ ؤنِو ودان ودان۔ دَپہِ یا رسالت مآب تھٲے۔ یا رسول اللہ، قسم چھِ پننہِ کورِ، ییٚمہِ سٕنٛدِس دۄکھس یَوَے اوسُم۔ قسم چھِ تٔمۍ سٕنٛدِ پہلوٕے مُبارک۔ یا رسول اللہ، اَسہِ کٔرِو پنُن شفاعت تَمہِ ساتہٕ۔ دَپہِ یا رسالت مآب تھٲے۔ ذاکر صٲب بیٚیہِ فرماوان۔ بہٕ حظ وَنے بیٚیہِ۔ دَپہِ یا رسالت مآب تھٲے۔ بہٕ وَنے بیٚیہِ، بہٕ وَنو پَنٕنۍ خبر، میٛٲنۍ جوٲنی قۄربان۔ دَپہِ یا رسالت مآب، تیٚلہِ ؤنِو مےٚ سٲری تھٲے۔ ذاکر صٲب فرماو حظ بیٚیہِ۔ بہٕ حظ وَنے سُہ۔ خدا وَنان، کَس وَنان؟ خدا وَنان قرآنَس منٛز۔ کَس وَنان؟ سٲنِس پیغمبرَس۔ دَپان چھُس، وما كان الله يعذبهم وأنت فيهم وما كان الله معذبهم وهم يستغفرون۔ یا رسول اللہ، بہٕ کر، خدایا، یعنی یا رسول اللہ، بہٕ کرٕ ہا یِمن عذاب، یِمن لوٗکن، کَسہِ؟ اَکاوَن اَسہِ، مگر چٲنۍ ذات چھِ یِمن منٛز۔ گاہ دگاہ چھِ یِم چٲنِس ناوَس درود سوزان۔ یُتُے یوت نہٕ، بہٕ کرٕ ہاکھ یِم عذابِ الیٖمَس منٛز گرفتار، مگر اَکہِ اَندٕ چھِ گۄناہ کران، بیٚیہِ اَندٕ چھِ استغفار پران۔ میٲنۍ رحمت چھےٚ مۄکلان۔ دَپہِ یا رسالت مآب تھٲے۔ وۄنۍ بوٗزِو، تُہۍ چھِو عربی پٲٹھۍ تہِ پران، فارسی پٲٹھۍ تہِ پران، اردو پٲٹھۍ تہِ پران، انگلش پٲٹھۍ تہِ پران۔ کیٛاہ وَنان؟ ہے، تھَپا، ہے، تۄہہِ کیٛاہ گوٚو؟ اگر تُہُنٛد اجازت چھُ، بہٕ وَنہٕ۔ یہِ وَنان شٲعر کران بیان۔ یہِ أمِس وۄمید کَمِچ؟ کٔمۍ سٕنٛز؟ رسوٗلِ خۄدایَس صلی اللہ علیہ وآلہ وسلم۔ یہِ وَنان أمِس واپس، دَپان چھُس، آسہِ گوٚمُت یۄس تہِ فی معٲفی تہِ معٲفی۔ آسہِ گوٚمُت یۄس تہِ فی معٲفی تہِ معٲفی یا رسول۔ پانہٕ ذاتن ناو تھوو پانس معٲفی یا رسول۔ پتہٕ چھُس وَنان بیٚیہِ، دَپان چھُس، مگر یا نبی، یور یِتھ دۄہ دیٖن راوُر توتہِ حٲصِل کوٚرمُت۔ یور یِتھ دۄہ دیٖن راوُر توتہِ حٲصِل کوٚر نہٕ کینٛہہ۔ ناو چونُے بس گۄناہ گارن چھُ کٲفی یا رسول۔ یور یِتھ دۄہ دیٖن راوُر توتہِ حٲصِل کوٚر نہٕ کینٛہہ۔ ناو چونُے بس گۄناہ گارن چھُ کٲفی یا رسول۔ چھُے بخشمُت ذاتِ پاکن یا نبی خلقِ عظیم۔ رد کرُن سٲیِل چھُ اخلاقس منٲفی یا رسول۔ پتہٕ چھُس ونان لاسٹس پٮ۪ٹھ، دپان چھُس، فخرٕ سان منسوٗب کوٚرنکھ پانسٕے کُن ژٕے حقن۔ چھُم اَوَے راوان گرا شٲفی تہٕ کٲفی یا رسول۔ وۄنۍ چھُس وَنان ٲخرس پٮ۪ٹھ، وۄنۍ دِیِو خیرات آمُت، چھُس بہٕ آمُت با اُمید۔ کیٛاہ چھُ نا دٔریاے رحمت چون وٲفی یا رسول۔ یا رسول اللہ، اگر مےٚ گۄناہ گارٕے تہِ، اگر مےٚ ظالم تہِ، مگر پننہِ رحمت نِش مہٕ تھاو مےٚ دوٗر۔ پنٕنۍ جُدٲیی، چٲنۍ جُدٲیی گژھِ نہٕ مےٚ وۄنۍ برداشت۔ کرٛیک ؤنِوا؟ چھُ بنی خشم سیومُت، ؤنِو موضوع قبیلہ۔ زور۔ تِمن حارث بن خشعمی سارٕ تُہۍ دیٖزیو کَن، ووٚنمو حظ، ووٚنمو پنٕنۍ خبر۔ یِم چھِ پیچل مرثی۔ دَپان، یا گژھِ، یا چھُ لگان ییٚلہِ گرٕ اِنسان بناوان چھُ، اَتھ چھُنہٕ تیوٗت جنابِ عٲلی آرامہ پٮ۪وان اِنسانَس وٕچھُن۔ أمِس چھُ عمر راوان یہِ گرٕ بناوان۔ یہِ بوٗزِو، یہِ تَمے آیہِ چھِ یِم قٕصہٕ۔ یِنہٕ تھپھ دِیِو، سومبرٲے لشکر۔ ؤنِو ووٚنمو سُہ دِلاور، مگر دَب نہٕ کینٛہہ۔ 500 دِل۔ یا رسول اللہ صلی اللہ علیہ وسلم، تفسیر فرات ابن ابراہیم کران روایت، تفسیر فراتس منٛز، دۄہے اوس گرِ تشریف فرما جناب محمد صلی اللہ علیہ وآلہ وسلم، تانۍ آو اعرابیا، أمۍ اعرابین ووٚن، یا نبی صلی اللہ علیہ وآلہ وسلم، لشکر آسہِ گوٚمُت جمع، تِمو سۄمبرٲو۔ دوٚپُکھ، ییٖتِس کیٛاہ ووٚن؟ تِمو سۄمبرٲو لشکر، تِم چھِ پانہٕ ؤنۍ عہد کران۔ پوٚت پھیرو نہٕ زانٛہہ۔ ڈالنہٕ ورٲے بہٕ وَنہٕ۔ کھٮ۪ن کسن لات و عزیٰ، أسۍ پوٚت پھیرو نہٕ یوٚتام نہٕ شہیٖد کرون حضرت مولی ہٮ۪تھ سٲرۍ مولی۔ محمد وآل محمد۔ آز ما چھِ یِم پران؟ آز چھِ۔ آز ووٚن بیٚیہِ۔ یہِ گوٚو بیٚکِس بابا۔ آ۔ وۄنۍ گوٚو۔ پَتہٕ وَنان۔ یِتھَے پٲٹھۍ گژھِ وَنُن، یِتھ پٲٹھۍ یہِ وَنان چھُ یہِ چیٚچہِ، یِتھَے پٲٹھۍ گژھِ وَنُن بَس۔ یہِ چھُ وَنان بیٚیہِ ژٕ وَن۔ ہتا یار پَکھ برٛونٛہہ کُن۔ وَن۔ شہید کرون حسرت ہتھ سۭتۍ۔